المذنبی وقال شیخنا شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ، نفس دِتِکھ تورے مے نِتھ، گژھکھے ژے نِتھ کرکھ نہٕ فوت۔ دم دِو حقس لال گژھ زیٖنِتھ، نتہٕ چھِ کل نفس ذائقۃ الموت۔ آدن کٔرِتھ پاپن کرشی، بُڈِتھ دیُتُتھ رشی ناو، تسبیح گٔیے گُنُس ہِشی، یہِ نماز چٲنۍ کشی ہاو۔ زیتھ کیٛاہ کوٚرُم سیاہ روے، پاپن لاریوم بوے بد، پاپنٮ۪ن کامٮ۪ن کوٚرُم کھوے، چھِ سٲری نیک، بٕے چھُس بد۔ علما پوٚرُکھ وۄپھکے ہوسے، ژھلس چھی زاگان أکِس اکھ۔ ییٚتہِ ہا دپان أسۍ چھی خاصے، تتہِ ہا مۄکلی ساس منٛز اکھ۔ پوٚز دپان پنزن نٹکھ، اپُز دپان لٔگِیو رس۔ محمد ترٲوِتھ ابلیس رٹکھ، سا چھی وُچھان کھٹکس۔ والضحیٰ روے چھُم جانان تابان، آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم جانان تابان، آسہِ کمہِ۔ بردو زُلف چھِس پیچان شوٗبان، آسہِ کمہِ۔ نوٚن درٛاو سردارِ عالم، نوٚن درٛاو منور کٔرِنَے زٕ عالم، منور کٔرِنَے زٕ عالم، عاشقن در دل یوے غم معشوق آسہِ کمہِ آیہِ۔ مولوی صٲب نیٚبرٕ کنٮ۪تھ، مُبارک صٲب، تہٕ یِمن برونٛہہ کنہِ چھےٚ 8363 چھےٚ گٲڑۍ کٲنٛسہِ تام، لہذا سُہ ڈٲلِن سُہ گٲڑۍ۔ 8365 چھُ گاڑِ نمبر، سُہ ڈٲلِن۔ موسیٰ ؤسۍ پیوٚو طورے، موسیٰ الف میم کے ظہورے، الف میم کے ظہور، تمہِ نوٗر گُم گٔیہِ حورے، تمہِ نوٗر۔ دیٖدار آسہِ کمہِ آیہِ، دیٖدار۔ سٲری۔ والضحیٰ روے چھُم جانان تابان، آسہِ کمہِ۔ دل نیوم تمہِ خوٗبصوٗرت، دل نیوم۔ ظالم أمۍ ظہوٗر، ظالم أمۍ ظہوٗر، ونوُن مُشت گوٚو حوٗرن، ونوُن۔ نوٗران آسہِ کمہِ آیہِ، بڑِ بڑِ نوٗران آیہِ۔ والضحیٰ روے چھُم جانان تابان، آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم جانان تابان، آسہِ کمہِ آیہِ۔ نعت شریف، واریاہ طویل نعت شریف، اکھ بند پرٕ بہٕ بیٚیہِ۔ رویس وُچھنے روزس، رویس وُچھنے روزس، شیٚشہِ اَتھِ واوس بہٕ سوزس، شیٚشہِ اَتھِ واوس بہٕ سو، ہر دم دروٗدا سوزس، ہر دم دروٗدا سوزس۔ بوزان آسہِ کمہِ آیہِ، بوزان ییٚمہِ چو عشقُن شراب، ییٚمہِ چو تس کتہِ گوٚو نتہٕ ثواب، تس کتہِ گوٚو۔ دستگیر رجبس چھُ ناوا، دستگیر رجبس چھُ ناوا، بے تاب آسہِ کمہِ آیہِ، بے تاب۔ یہ والضحیٰ روے چھُم جانا تابان آسہِ۔ مولا از کر سانٮ۪ن گناہن مغفرت، از کر مریضن شفا، لا علاج بیمارن شفا، حٲضِر بیمارن شفا، سون منگُن قبول۔ مولا مٔتۍ مستان مولا ہُنٛد سایہِ پوشناو، مولا عاشقِ رسولن ہُنٛد سایہِ پوشناو، سٲنِس منگنس اجابت بپاسِ رسول رحمت صلی اللہ علیہ وسلم۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین برحمتک یا۔ خاموشی کٔرِو اختیار۔ معزز علماء کرام، مشائخ عظام، بزرگانِ ملت اسلامیہ، عزیز نوجوانو، باپردہ نشین خواتین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ از زندگی منٛز گۄڈنِچ لٹہِ مِلیو اسہِ موقعہٕ یور یِنس۔ سُہ تہِ گٔے واریاہ تگدو پے کرٕنۍ تہٕ أسۍ وٲتۍ تُہنٛدِس خدمتس اندر کینٛہہ گُزارشات ہٮ۪تھ۔ چونکہ تۄہہِ سارنٕے چھُ پتہ، تُہۍ چھِو مےٚ زانان تہِ، کیازِ وٕنکیٚس چھُ سوشل میڈیا چلان زیادَے پہن۔ اگر مولوین ہٕنٛز لڑٲے تہِ آسہِ وٕچھُن، سۄ تہِ وٕچھِو تُہۍ سوشل میڈیاہسٕے پٮ۪ٹھ۔ توجہ تھٲیِو، مےٚ کۄس کتھ چھِ ونان۔ میانیو عزیزو، یُس سون موضوع چھُ، یِمو اوس تھوٚومُت موضوع شانِ مصطفیٰ۔ ؤنِو بڑِ بڑِ صلی اللہ علیہ۔ تہٕ انشاءاللہ توکُن تہِ دِمہٕ بہٕ اشارٕ، مگر مےٚ پیوٚو یاد پنُن موٚت، یس ناو چھُ حضرت شاہ شمس فقیر رحمت اللہ علیہ۔ توجہ تھٲیزیو کینٛژس کالس۔ تُہۍ ووتُو دۄہ از تبلیغ بوزان۔ شاباش، کیٛاہ ووتُو؟ عٲلم آے، تِمو کوٚر بہتریٖن بیان۔ تۄہہِ بوٗزُو، اللہ تعالیٰ پوشنٲیِن اَسہِ علماء اہل سنتن ہُنٛد سایہِ۔ لیکن اللہ تعالیٰ دِیِن نجات یِم علماء سوء آسن، ریاکار عٲلم آسن، تِمن نِش دِیِن اللہ تعالیٰ نجات۔ یِمن نِش مۄنگ نجات متیو تہِ۔ ییٚتہِ چھُوا؟ مےٚ پیوٚو تَوَے شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ یاد۔ تِمو فرمو، علم ما پرن پٔرِتھ نہٕ پالن، پٮ۪نکھ پٔہۍ لالن گاش کتہِ آسے۔ دوٚپُن، علم ما پرن وفقے ہوسے، ژھلس چھی زاگان أکِس اکھ۔ ییٚتہِ ہا دپان أسۍ چھی خاصے، تتہِ ہا مۄکلی ساس منٛز اکھ۔ یہِ چھُ انٹروڈکشن اباؤٹ this topic, یُس مےٚ مضموٗن چھُ۔ عرض آو کرنہٕ، یا رسول اللہ، ؤنِو بٔڑۍ بٔڑۍ صلی اللہ، دُنیا پرست مہ بٔنِو۔ گۄڈٕنِچ کتھ ونہٕ بہٕ تۄہہِ، یس دُنیا غٲلب گوٚو، دُنیا پرست بنیو، یہِ ہیٚکہِ نہٕ ولی ٲسِتھ کینٛہہ۔ یس دُنیا غٲلب گوٚو، توجہ چھا تۄہہِ مےٚ کُن؟ دُنیا پرست بنیو، یہِ ہیٚکہِ نہٕ زٲہد ٲسِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ عٲلم ٲسِتھ کینٛہہ۔ توے آو عرض کرنہٕ، یا رسول اللہ، یہِ چھُس بہٕ انٹروڈکشن ونان، یہِ چھُنا تُہنٛز دُنیا؟ ؤنِو بڑِ بڑِ، یہِ چھُنا؟ تاجدارن فرمونکھ، The worldly comforts are not for me. I am like a traveler. I rest under a shade of tree and then goes away. صاحب صٲبو، یہِ چھُنہٕ سون دُنیا کینٛہہ۔ اسہِ چھُنہٕ دُنیہٕکۍ مزٕ ضروٗرت کینٛہہ، اسہِ چھُنہٕ دُنیا ضروٗرت کینٛہہ۔ توے ووٚن مےٚ شیخ العالمن، شیخ نور الدین نورانی، بہٕ آس ڈائریکٹ موضوعس پٮ۪ٹھ، نتہٕ لگہِ واریاہ وقت اتھ موضوعس لگن بیان کرنس برابر 4.5 گٲنٛٹہٕ۔ اتھ ترِ موضوع فکرِ، لیکن گٲنٛٹس منٛز یہِ موضوع بیان کرُن، یہِ چھنہٕ سہل کتھا کینٛہہ۔ تُہۍ سٲری تھٲیزیو توجہ۔ شیخ العالمن فرموو، دوٚپُن، یتھ دُنیاہس ذات ہٲوِتھ کیٛاہ مِلی؟ شاباش، یتھ دُنیاہس گژھی چاک أڑجن، ییٚلہِ خاک مِلی۔ اَپزِس دُنیاہس ما بر یستَے، برونٛٹھ چھُے تۭر تَے کشنہٕ واو۔ نۄشہِ کوٗر شُرۍ بٲژ برنَے یستَے، یُس کرِ گوٚنٛگُل۔ یہِ ووٚن نَے علمدارن۔ مےٚ اوس میانہِ شم ببا ووٚنمَے آ زُو چانہِ قبرِ۔ لوٚگ سا یا بلایہِ، ژےٚ کوتاہ علم چھُے اوسمُت؟ ہے، ژٕ کٔمِو چھُنکھ پرنومُت؟ ہے، ژےٚ کتہِ یہِ علم آمُت؟ دوٚپُن، یِمن بِچارٮ۪ن نہ چھے نہٕ پتہ، یِمن کتہِ گوٚو پتہ؟ مےٚ کیازِ؟ دوٚپُن، یِم ما چھِ وۄنۍ پیوٗرِفاے کرنَے، یِم ما چھِ وۄنۍ پیوٗرِفاے، یِمن نہ چھنہٕ وُنہِ سۄ روحانیت حٲصِل کینٛہہ۔ یہِ علم کتہِ آیہِ یِمن منٛز؟ دعویٰ چھُکھ، ؤنِو بٔڑۍ بٔڑۍ، کیٛاہ چھُکھ؟ مگر روحانیت چھکھ نہٕ اتہِ أنٛدرٕ۔ یِمن منٛز نہ چھُے نہٕ سُہ مواد کینٛہہ۔ مےٚ یِم کٕم گٔیہِ؟ ہے، لل نہ ٲس نہٕ ڈٔجمٕژ کینٛہہ۔ للہِ دٮ۪دِ کٔر کٲم، توجہ تھٲیِو سٲری، بہٕ آس موضوعس کُن۔ ہے، ژےٚ کتہِ تری فکرِ ذاتِ مصطفیٰ؟ پر بٔڑۍ صلی اللہ۔ امام رازی فرماوان، پٔرِو بٔڑۍ بٔڑۍ رحمت اللہ علیہ۔ یہِ چھُ انٹروڈکشن۔ از تریو تۄہہِ فکرِ تصوف کتھ چھِ ونان۔ از تریو تۄہہِ فکرِ صوفیت کتھ چھِ ونان۔ از چھِوا تُہۍ ونان، ہے صوفی کٕم گٔے؟ از چھِوا تُہۍ ونان شمس صٲب کُس گوٚو؟ از چھِوا تُہۍ ونان وہاب صٲب کُس گوٚو؟ از چھِوا تُہۍ ونان نیام صٲب کُس گوٚو؟ شمس صٲبنِس أکِس شعرس چھِ گواہ بخاری شریف 70 حدیثن ہُنٛد ترجمہٕ چھُ اَکُے شعر۔ شعر بوٗزِ، شمس صٲب ونان کتہِ آکھ؟ ہے، ژےٚ نَے چھےٚ نہٕ وُنہِ بُنیاد پتہ۔ ہے انسانا، ژےٚ نَے وُنہِ پتہ چھےٚ نہٕ ژٕ کتہِ آکھ۔ کتہِ آکھ، کوٚت گژھکھ؟ شاباش، کتہِ آکھ؟ کیٛاہ چھُ چون ناو؟ کتہِ چھُکھ آسان سُے مکان ہاو۔ کتہِ چھُکھ آسان؟ کرُن کانٛہہ کھڑا، دپُس جواب دِ۔ ژٕ چھُکھا صوفیتس انکارس؟ بہٕ دِمے ژےٚ ہٲیِتھ۔ صاحب صٲب تہِ ٲسۍ تصوفس منٛز۔ تاجدارن دیُت اکہِ دۄہ اجازت۔ فرموکھ، میانیو صاحب صٲبو، یِم چھِ زٕ صاحب صٲب، یِم شہید گٔیہِ۔ بولی یِم۔ These two، یِم شہید گٔیہِ۔ بہٕ پرٕ انگریز، مگر ییٚمِس ما یِم سمجھ، بُزرگس ما یِم سمجھ، یہِ چھُم کٲشُر۔ کتھ کٔرِو مےٚ سۭتۍ، یہِ چھُم۔ توجہ تھٲیزیو مہربٲنی کٔرِتھ۔ شہید گٔیہِ۔ تاجدارن فرمو، میانیو صاحب صٲبو، ان دونوں صحابیوں کو، یِم دۄنوَے صحابہ کٔرِوکھ أکسٕے قبرِ منٛز دفن۔ عرض آو کرنہٕ، تاجدار کیازِ؟ فرموکھ، بین، یِم زٕ صاحب صٲب چھِ تِم متصافین فی الدنیا، یِم ٲسۍ دُنیاہس منٛز دۄنوَے صوفی۔ سبحان اللہ۔ یِم ٲسۍ دُنیاہس منٛز دۄنوَے صوفی۔ ان کو ایک ہی قبر میں دفناؤ۔ اب مجھے یاد آ رہا ہے، یہ صوفی کون تھا؟ سُن، سُن، سُن۔ لوگو، ہُہ علم مۄکلیو، ییٚمیُک ژےٚ دگ دگ چھُے۔ ژےٚ چھُے بس تھوٚومُت فتنن تہٕ فسادن پٮ۪ٹھ قدم۔ ژےٚ کٔرٕتھ ڈِوایڈ اینڈ روٗل پالسی اختیار۔ ژےٚ چھے نہٕ پتہ the complete way of life, the way of salvation, the complete code conduct of life. ژےٚ چھے نہٕ وُنہِ پتہ زندگی کتھ چھِ ونان۔ توے چھِ شمس صٲب اشارٕ دِوان۔ کُس چھِ دِوان اشارٕ؟ ہے، کتھ کٔرِو، کُس چھِ دِوان اشارٕ؟ کتہِ آکھ، کوٚت گژھکھ؟ کیٛاہ چھُ چون ناو؟ کتہِ چھُکھ آسان سُے مکان ہاو۔ ناو کتھ چیٖزس چھُے؟ ون بابا، ناو کتھ؟ تَمہِ کُے مانہِ وَن۔ وعلیکم السلام اثباتاً۔ أمی ووٚن، أمِس ووٚنُم زُو، دوٚپُن، کینٛژن پیٚمٕژ عشقٕنۍ تبر، کینٛہہ وٲیِس گٔمٕتۍ بے خبر۔ کینٛژن پیٚمٕژ عشقٕنۍ تبر، کینٛہہ وٲیِس گٔمٕتۍ بے خبر۔ پیٖرن پٮ۪ٹھ کھٔسۍ کھٔسۍ پٔرۍ پٔرۍ کِتاب، مستان مس گوس در خراب۔ کس ونہٕ مےٚ چوٚو عشقُن شراب، مستان مس گوس در خراب۔ مےٚ دوٚپمس، مےٚ ووٚن مےٚ آزو میانہِ شمہٕ ببو، اتھ شعرُک معنی چھُ فکرِ تارُن۔ ولا ییٚتہِ چھِ از لوٗلۍ پوٗرٕ گٔمٕتۍ جمع۔ ولا یِمن ہا ونہٕ ہا یہِ کتھا۔ نبیَن فرموو، یِم دۄنوَے صحابی چھِ دُنیاہس منٛز صوفی۔ ولا یِمن دۄنوَے ہا کٔرِو أکسٕے قبرِ منٛز دفن۔ مےٚ پیوٚو یاد، یِمو منٛز چھُ اکھ صحابی، یس ناو چھُ عمرو بن جموح، ون پٔرِو رضی اللہ تعالیٰ عنہ۔ تۄہہِ چھُوا پتہ یہِ کُس صحابی اوس؟ ہے میانیو عزیزو، ؤلِو بوٗزِو، یا اوس سُہ صحابی، یا اوس سُہ یار، یُس نوتوان اوس۔ لنگڑا صحابی اوس، لنگ لنگ اوس کران۔ واے، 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 میون نبی چھُ میدانِ جہادس منٛز۔ کتھ کٔرِو، کتھ چھُ؟ شاباش، میون تاجدار چھُ۔ اگر تُہۍ جواب دِیِو تہٕ تیٚلہِ بولہٕ بہٕ، نتہٕ نیرٕ۔ میون تاجدار چھُ میدانِ جہادس منٛز، میون نعمہٕ صٲب ووٚن مےٚ زُو، ژےٚ کتہِ اوسُے یوٗتاہ علم؟ ژٕ چھُکھ اتھ بخاری شریف کِس حدیثس ترجمہٕ کران۔ از ونان ولا پوٚز بوز، اکہِ اندٕ بوٗزِ نعمہٕ صٲبُن کلام تہِ، بیٚکہِ اندٕ بوٗزِ بخاری شریفُک کلام تہِ، اکہِ اندٕ چھِ کلام گواہ، بیٚکہِ اندٕ چھِ نعمہٕ صٲبُن کلام گواہ۔ میانہِ عزیز، مےٚ پیوٚو ضمنن یہِ یاد، نتہٕ اوسُم نہٕ ییٚتہِ تہِ وننٕچ ضرورت کینٛہہ۔ یہِ ونان تِمن یِمن نہٕ فکرے توٚرمُت چھُ کِہیٖنۍ۔ توے ووٚن مےٚ شمس فقیرن، تعلیٖم دٔپۍ دٔپۍ یُس روٗد بے خبر، پٔپِتھ تس گوٚو رے۔ علمِ توحید فرقانِ مجید، عرشہِ کنہِ گوم آلوے، عرشس گردِ نالین سۭتۍ سٹوت برلا مکان۔ علم الغیب الغیب چھی خاص خاص، علم لدنی حٲصِل سپدی، اتھ معنی چھُکھ مسلمان۔ صمد میرن ووٚن تۄہہِ، دوٚپُن، نَے تَتہِ دَپُن، نَے تَتہِ وَنُن، نَے تَتہِ کَرُن شور۔ صدان علمن طے کرکھ توتہِ نہ واتکھ تور۔ پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور۔ جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے اور۔ تتہِ ووٚن ڈاکٹر اقبالن، تتہِ ووٚن لاہوری قلندرین، تِمن چھُنہٕ ٹایم کینٛہہ۔ تتہِ ووٚن میٲنۍ علامہ اقبالن، دوٚپُن، سبق پھر پڑھ صداقت کا، شجاعت کا، عدالت کا، لیا جائے گا تم سے کام دنیا کی عمارت کا۔ دوٚپُن، اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہیں بنتا نہ بن، اپنا تو بن۔ اے أمۍ صاحبن کیٛاہ کٔر کٲم؟ توجہ تھٲیزِ، توجہ تھٲیزِ۔ تاجدار چھُ میدانِ جہادس منٛز۔ ؤنِو پٔتۍ پٲٹھۍ، کَتہِ چھُ؟ صاحب صٲب درٛاے تلوار ہٮ۪تھ، یار درٛاے تلوار ہٮ۪تھ۔ ہے، نعمہٕ ووٚنمَے اوس زُو، اَدا لُکھ دِنو آز حُکمِ کُفرٕے۔ سوشل میڈیا چھُ چلان تہٕ حُکمِ کُفرٕے۔ پرواے نہٕ کینٛہہ، اَسہِ کٲفِر تہِ وَنان پرواے نہٕ کینٛہہ، اَسہِ دیوان تہِ وَنان پرواے نہٕ کینٛہہ۔ ہم برداشت کرنے والے ہیں۔ میٲنِس اُویس صٲبَس آیہِ لیکھٕ لیکھنہٕ، میٲنِس اُویس صٲبَس آیہِ تِتہِ کلام لیکھنہٕ، اَدٕ پرواے نہٕ کینٛہہ۔ یہِ اُویس صٲبَن اوترٕ ووٚننو پٔتمہِ رٮ۪تہٕ تہِ چھُ آز گژھان۔ بے شک۔ صحیح۔ تُہۍ ؤنِو کیٛاہ چھُ؟ اُویس صٲبَن ؤنہِ کتھا۔ تُہۍ ؤنِو اوترٕ ممبر چھُنہٕ چھپاتو خٲطرٕ، ممبر چھُ لڑایہِ خٲطرٕ۔ وۄتھا مولوی اکھ ووٚن نا؟ ہے، کتھ کٔرِو حظ۔ وۄتھا مولوی چھُ ظٲہِر بٲطِل۔ اُویس صٲبن ونیاو۔ بس، شاباش، کٔمۍ ونیاو؟ لُکو کیٛاہ ووٚتھ؟ ییٚتہِ چھِنہ یِم نااہل أڑۍ۔ یِمو کیٛاہ لوگ ونان؟ ہے، ہے، یہِ چھُ ڈوٚلمُت۔ ہے، یہِ چھُ چرسی۔ ہے، یہِ چھُ شرٲبۍ۔ ہے، یہِ چھُ ونان۔ جب ان کو علم ہی نہیں ہے، وہ وہی کہیں گے نا۔ بے شک حق۔ اس کے پاس تو علم ہے۔ شاباش، اس کے پاس تو، تٔمِس چھِ سٲری علم یِم، تٔمِس چھُ تمام علومن پٮ۪ٹھ دسترس حٲصِل۔ اَدٕ ژٕ وَن تہٕ کیٛاہ چھِ وَنُن؟ مطلب، بوز میانہِ عزیٖز، أمۍ کٔر کٲم، میانیو ٹاٹھیو، نبی کَتہِ چھُ؟ کتہِ چھُ؟ میدان جہاد۔ میدان۔ یہِ نوتوان صحابی چھُ، لنگڑا صحابی چھُ گرِ۔ میانیو ٹاٹھیو، ییٚلہِ نٮ۪بر درٛاو۔ تلا شور کٔرِو بنٛد۔ ییٚلہِ میانہِ ٹاٹھۍ ییٚلہِ گرِ نٮ۪بر درٛاو، ییٚلہِ کمرٕ منٛز نٮ۪بر درٛاو، أمِس پیٚیہِ صحابہٕ صٲبن کُن نظر۔ کٕمن کُن پیٚیَس نظر؟ ییٚلہِ نظر پیٚیَس، دوٚپنکھ، ہیو، ہیو، تۄہہِ کیٛاہ چھُ مےٚ اتھن منٛز تلوار تُجمٕژ؟ تۄہہِ کیٛاہ سپر تُجمٕژ؟ دٔلیٖل کیٛاہ؟ دوٚپس، ہیو لنگڑا صحابی، ہیو نوتوان صحابی ہو، ژےٚ چھے نا پتہ؟ دوٚپنکھ، نہ، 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 دٔلیٖل کیٛاہ؟ دوٚپس، وٕنکیٚنس آو دۄن جہانن ہُنٛد تاجدار، دۄن جہانن ہُنٛد تاجدار، دۄن جہانن ہُنٛد تاجدار میدان۔ کتہِ چھُ یہِ نوتوان ژاو اندر؟ أمۍ ووٚن، کرو حاضری۔ تواریٖخا کھوٗلۍ زِ یورٕ گژھ وَن میانہِ عزیٖز، ژےٚ ییٚلہِ نہٕ پوٚرمُتُے اوسُے۔ ہے، یِم ہنا those are illiterate persons، ان کو کچھ پتہ نہیں ہے ابھی۔ یہِ ژاو گرٕ واجنہِ نِش، دوٚپنَس، ہے گرٕ واجنہِ، مےٚ چھے اجازت؟ کتھ کٔرِو، کتھ کٔرِو۔ ہے، بہٕ تہِ ہا گژھٕ ہا میدانِ جہادس منٛز۔ دوٚپنَس، ہیا ژٕے نوتوان چھُکھ، ژٕے لنگڑا چھُکھ۔ دوٚپنَس، ہے گرٕ واجنہِ، از ہا گٔے مےٚ تاجدار سُنٛد ترٛےٚ دۄہ دیٖدار کرنس۔ مگر مےٚ اوس یہِ تمنا، مےٚ چھِ اکھ آرزو تہٕ تمنا، مےٚ چھِ اکھ ارادٕ، خدایا گژھم یہِ پوشناوُن، خدایا گژھم یہِ طمع انُن جمع۔ وَن کیٛاہ طمع چھُے؟ دوٚپمَس، ہے گرٕ واجنہِ، بہٕ لیکھا ناو۔ اللہ۔ بہٕ لیکھا ناو۔ کتھ کٔرِو، بہٕ لیکھا، مگر بہٕ تہِ ہا گژھٕ ہا میدانِ جہادس منٛز، یا ونان روبرو رسوٗلِ خدایس۔ مگر گرٕ واجنہِ، مےٚ چھِ تمنا، شاباش، مےٚ چھِ، ییٚلہِ شہیٖد گژھٕ، ییٚلہِ، ؤنِو بڑِ بڑِ، ییٚلہِ بہٕ شہیٖد گژھٕ، واے میانہِ خدایو، یہِ تمنا أنۍزٮ۪م جمع، یہِ تمنا أنۍزٮ۪م جمع۔ ییٚلہِ بہٕ شہیٖد گژھٕ، میون روے گژھِ پیوٚن نبی صٲبنٮ۪ن پاین پٮ۪ٹھ۔ بہٕ نِمہٕ ہا بوسہٕ کٔرِتھ، بہٕ نِمہٕ ہا پایے نازنیٖنن۔ لگی نَے ژےٚ پایے منٛز بدل خوٗنہِ، لگی نَے ژےٚ پایے منٛز بدل۔ مےٚ چھِ تمنا، اگر یہِ روح پرواز گژھِ، یہِ گژھِ نبی صٲبنٮ۪ن پاین پٮ۪ٹھ گژھُن۔ أمی تُل یہِ نار، کوٚرُن تیار۔ شاباش، کیٛاہ کوٚرُن؟ دوٚپُن، یہِ کتہِ ونہٕ؟ نبی سٕنٛدٮ۪ن پاین۔ ؤنِو، کتہِ ونہٕ؟ نبی سٕنٛدٮ۪ن پاین۔ یہِ ونہٕ میدانِ جہادس منٛز روبرو رسوٗلِ خدایس۔ یو نیامو ووٚنمَے اوسُس، ژےٚ کتہِ اوس عربی پوٚرمُت؟ ہے نیامو لُکھ سیو بلاے چانہِ قبرِ۔ ہے ژےٚ کتہِ اوس عربی پوٚرمُت؟ ییٚتہِ چھُوا، ییٚتہِ چھُوا؟ أمۍ لیوٚکھ عربی پٲٹھۍ نعت، مدح کٔرٕن بیان، نبی سٕنٛدۍ تعریٖف کٔرٕن بیان۔ دوٚپُن، بہٕ تہِ ہا گژھٕ میدانہِ، بہٕ کرا دیٖدار۔ نبیَن فرموو، یِم دۄنوَے صحابی کٔرِوکھ۔ تیز، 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 تیز۔ با خدا اگر وُنہِ موضوع ووٚنمُت، بہٕ چھُس انٹروڈکشن تۄہہِ دِوان۔ یہِ چھُ اباؤٹ this topic, یُس نہٕ مضموٗن چھُ، یہِ چھُ انٹروڈکشن۔ ییٚمِس نہٕ یِم سمجھ یی کینٛہہ۔ Those are deaf and dumb and blind. They are not really believers. اسہِ نِش چھُ قرآن تہٕ حدیث موجود۔ This is from the Allah to send the Prophet Muhammad sallallahu alaihi wasallam. This is truly guidance for believer persons who believe in and sin and establish worship of Allah. Those are successful manners in judgment day. اسے دین اسلام چھُ، شاباش، اسے the best religion before Allah only Islam. اکھ چیٖز سُہ گوٚو اسلام۔ توے فرموو حضوٗرن عمر صاحبن متعلق، یِتھِس یارس متعلق، یہِ اوس انصارو منٛزٕ۔ کٕمو منٛز؟ کتھ کٔرِو، کٕمو منٛز اوس؟ فرمووُن، لو فار the انصار۔ ییٚتہِ چھِ ایجوکیٹڈ طبقہٕ بِہِتھ، میانہِ کھۄتہٕ چھِ زانن وٲلۍ، مےٚ چھِ پٮ۪وان نظر۔ ییٚتہِ چھِ ڈاکٹرس، ییٚتہِ چھِ انجینئرس، ییٚتہِ چھِ پروفیسر وٕنکیٚنس بۄنہٕ کنٮ۪تھ بِہِتھ۔ مگر کیٛاہ کرو؟ بہٕ ہٮ۪کہٕ نہٕ بیان کٔرِتھ کینٛہہ، کیٛاہ کرٕ بہٕ یِمن تھی بیان؟ مگر آپ سنیے، مےٚ پیٚیہِ نظر، مےٚ پیٚیہِ نظر، لیکچرار چھُ تہِ، یہِ چھُ یونیورسٹی منٛز، مےٚ پیٚیہِ نظر۔ مگر ایک بات یاد رکھنا، حضورو فرموو، love for the Ansar is a sign of faith. Love for the Ansar is a sign of faith. Hatred for the Ansar is a sign of hypocrisy. بوزان چھُوا؟ فرمووُکھ، ہاں، یہِ نا انصارن سۭتۍ نفرت کٔرِو، انصارن سۭتۍ کٔرِو محبت۔ شاباش، انصارن سۭتۍ کٔرِو محبت۔ Sign of faith، یہ ایمان کی نشانی ہے۔ شاباش، بولیے، یہ hatred for the Ansar، یُس انصارن سۭتۍ نفرت کرِ، is a sign of hypocrisy، یہِ چھےٚ منافقت نشٲنی۔ سُہ چھُ منافق یُس نہٕ انصارن ہُنٛد محبت آسہِ۔ آز چھُوا تِمن سۭتۍ پکان یِم غٲر چھِ؟ آز چھُوا تِمن سۭتۍ پکان؟ آز چھا اتھواس تِمن سۭتۍ کرنہٕ یِوان یِم گستاخِ صحابہ چھِ؟ آز چھا تِمن سۭتۍ اتھواس کران یِم عمر ابن خطابس خلاف چھِ؟ آز چھا تِمن سۭتۍ اتھواس کران یِم عثمانہِ؟ ہے، کتھ کٔرِو، کس؟ حضرت عثمانہِ۔ لہذا کھڑا ہو جاؤ، انسان ژٕ گژھ کھڑا۔ ول بوز، ول بوز۔ أمۍ صاحبن کٔر کٲم، أمۍ یارن کٔر کٲم۔ أمۍ کس حض ووٚن؟ تۄہہِ ما گوٚو ژیر؟ أمۍ کس حض ووٚن؟ گرٕ واجنہِ۔ کیٛاہ ووٚننس؟ مےٚ تہِ اوس طمع بہٕ گژھٕ ہا۔ پٔتِم تہِ ؤنِو، مےٚ تہِ اوس طمع بہٕ گژھٕ ہا میدانہِ۔ أمۍ تُل یہِ نعت تہٕ نیوٗن لیکھِتھ۔ درٛاو تہٕ ووت، کھۄکھچہِ کھۄکھچہِ ووت میدانہِ جہادس منٛز۔ ون، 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 سیٖن کیُتھ آسہِ۔ اے، ہے، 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 ہے۔ ییٚلہِ یار وٕچھِ یارس، ییٚلہِ یار وٕچھِ، عمر کٔر میانہِ ٹاٹھہِ شمس فقیٖرن۔ کٔمۍ، کٔمۍ، کٔمۍ؟ شمس فقیٖر۔ أکِس تہِ ژوٚلُن یہِ نیٖرِتھ رحمت اللہ۔ رحمت اللہ علیہ۔ پٔرِو بڑِ بڑِ۔ بڑِ پہن پٔرِو۔ عمر وٲژٕس پیاران، دوٚپُن، مےٚ کر دی دیٖدار۔ دوٚپُن، چانہِ مایہِ چھُس یِم نعت ونان۔ توے ووٚنُن، دوٚپُن، ژٕ وَس سنہِ سُدرس سُن۔ محیط کیٛاہ زانہِ اوٚن۔ سہل چھا مانہِ تہِ بوزن گاٹلی۔ بہٕ ونہٕ سِرِ اسرار، یہِ نو آسکھ مُبٲلی۔ مےٚ وُچھ ہر جایہِ سُہ یار، چھما۔ نعرۂ تکبیر، ہاتھ اٹھا کے نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت، نعرۂ حیدری۔ مولوی رومی فرماوان، یس یار یی اتھِ۔ کٔرِو کتھ، یس۔ باقٕے جملہٕ یہِ کہِ دُنیاہس منٛز چھُ، تٔمِس چھُ سٲلِم دُنیا باسان دزان، تتھ چھُ بس یارٕے یوت یِوان اتھِ۔ توے ٲسۍ ونان شمس صٲبس۔ کس؟ شمس صٲبس۔ ییٚلہِ أمِس نقل کرنُک وقت ووت، ییٚلہِ ییٚمہِ دُنیا نیرنُک وقت ووت، تۄہہِ چھُو یُتُے یوت تھوٚومُت یاد۔ تٔمۍ کیٛازِ ووٚنمُت، نیرِ لٔتی، نیرِ لٔتی، نیرِ لٔتی؟ ژےٚ ییٚلہِ نہٕ پتہٕ ٲس یہِ لٔتی کیٛاہ گوٚو؟ ژےٚ ییٚلہِ نہٕ یہِ علمٕے اوسُے، ژےٚ ییٚلہِ نہٕ پتہٕ ٲس یہِ لٔتی کیٛاہ گوٚو؟ کتھ چھُنہٕ ووٚنمُت؟ وَلہٕ بوز، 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 بوز۔ گۄڈٕ یِمے اورَے، گۄڈٕ یِمے اورٕ۔ ژیر ما گوٚو؟ آ، مےٚ چھِ پتہ نٮ۪مازِ ہُنٛد وقت چھُ۔ نمازٕے پٔرِو۔ ہہ؟ شمس صاحب، شمس فقیٖر۔ بڑِ پہن، بڑِ پہن۔ ییٚلہِ أمِس نقل کرنُک وقت ووت، اَتہِ چھِ بٔڑۍ بٔڑۍ دستار وٲلۍ۔ کٕم سا؟ تۄہہِ چھو پتہ دستار دیُن کوتس؟ دستار دیُن چھُنہٕ سہل۔ توے ونیو واز محمدن۔ پٔرِو بٔڑ بٔڑ رحمت اللہ علیہ۔ بٔڑ پہن پٔرِو۔ اگر واز محمدُن کلام پرکھ نا، کلام پرکھ نا، کلام پرکھ نا، قسم چھُم خداے سُنٛد۔ شاباش، قسم چھُم۔ واز محمدن ونیاو توے، ؤنِو بٔڑ بٔڑ رحمت اللہ علیہ۔ دوٚپُن، یوٚدوَے ژٕ چھُکھ آبدار زُو، تھوٚد مُتھاو دستار، سیوٚد پکنٕکۍ چھی بار زُو، یار پنُن ژھار۔ بس ییٚلہِ یار یی اَتھِ، پتہٕ چھا چلان کینٛہہ؟ ہے، کتھ کٔرِو سا، ہے۔ پتہٕ ؤنِو تُہۍ، یہِ کیٛاہ چھُ کران؟ یہِ چھُ کران مرثی۔ نہ، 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 ژےٚ تری نہٕ تہِ فِکرِ۔ وَلہٕ بوز کیٛاہ چھِ وَنان۔ در کویہِ نبی لار زُو، یار پنُن ژھار، سر سون سُے سردار زُو، یار پنُن ژھار۔ جیب وندکُے۔ جیب وندُک چھُ وَنان یَتھ۔ کَتھ؟ وۄنۍ تریو تۄہہِ پانے فِکرِ۔ جیب وندکُے۔ شاباش، ؤنِو بٔڑ بٔڑ۔ سندار زُو، ٹیب چندس دار، دم چھُنہٕ وۄتھان دار زُو، یار پنُن ژھار۔ تمام چھِ اَتہِ۔ کَتِتھۍ؟ تُہۍ چھِوا واز بوزان؟ تۄہہِ گژھیو بس آسُن یِہوٚے۔ اَسہِ چھُنہ یِہوٚے آوازا ووازا۔ یہِ چھُنہ أسۍ گٔمٕتۍ أتھۍ مٔتھۍ۔ اَسہِ ما چھُ پوٗرٕ توٚرمُت فِکرِ؟ اَسہِ گژھِ آسُن ڈیکرم۔ مےٚ دِیٖزیو معٲفی، کیٛاہ گژھِ آسُن؟ کیٛاہ گژھِ آسُن؟ آ، سجٲیِتھ گژھِ نا آسُن۔ بوزان چھُو؟ تُہۍ چھِو پتہٕ وَنان نیٚبرٕ کَنہِ، اوہ ہو ہو، آواز ٲس۔ ہے ہے ہے، ووٚنُن کیٛاہ؟ پتہٕ نہٕ۔ شاباش، کیٛاہ؟ آز نِیِو توتہِ پِوِٹ گرٕ۔ آز نِیِو تُہۍ ییٚمِچ گوٗر گرٕ۔ وٕچھِو، کتھ چھِ وَنان عاشق بنُن۔ أنٛدۍ أنٛدۍ کٕم چھِ؟ بوزان چھُ۔ أنٛدۍ أنٛدۍ چھِ زانن وٲلۍ، أنٛدۍ أنٛدۍ چھِ حٲفظ، أنٛدۍ أنٛدۍ چھِ قُرا، نیرُن چھُ ییٚمہِ دُنیا کس؟ ؤنِو بٔڑ بٔڑ کس؟ آ، أڑۍ ؤتھۍ دوٚپہس، ہے بابا، بابو، فرمووُکھ کیٛاہ؟ دوٚپُس، پر کلمہٕ لا الہ محمد رسول اللہ۔ تلقین چھُ کرُن، اتھ چھُنہٕ منع۔ دوٚپُکھ، ہیو، وۄنۍ کیٛاہ چھُو ونان کلمہٕ پرُن؟ ہے، مرنہٕ وِزِ چھُوا بابا یاد؟ تھوس بابا تیٚلہِ کیٛاہ؟ بابن ترٛٲو نظرا؟ ہے، ییٚتہِ چھُو حظ؟ یہِ چھِ لائف سکیچ آف شمس فقیر۔ میں نے انگریزی میں لکھی ہے۔ عنقریب وات لُکن نِش۔ بوزان چھُوا؟ میں نے انگریزی میں لکھی ہے۔ لائف سکیچ آف شمس فقیر رحمت اللہ علیہ۔ تتھ منٛز چھُ یہِ کلام تہِ مےٚ لیوٗکھمُت۔ وٕچھ کیٛاہ وَنس۔ بس پر کلمہٕ لا الہ محمد۔ مرنہٕ وِزِ چھُوا بابا یاد؟ دوٚپس، بابا، تیٚلہِ کیٛاہ؟ فرمووُکھ، آز چھُ سٔرِتھ نیرُن۔ آز چھُ؟ دوٚپس، بابا، سورہ یاسین پرو۔ دوٚپنکھ، یاسین وولے برونٛہہ کَنہِ چھُ۔ توے ووٚن کٔمۍ؟ ڈاکٹر اقبالن۔ ؤنِو بٔڑ بٔڑ، کٔمۍ؟ دوٚپُن، نگاہِ عشق مستی میں وہی اول وہی آخر، وہی قرآن وہی فرقان، وہی یاسین وہی طٰہٰ۔ ڈاکٹر اقبال ووٚن، شوق تیرا گرم ہو، میری نماز کا امام۔ دوٚپُن، سۄ نماز لگہِ نہٕ کُنے یتھ منٛز میانہِ نبیا چون شوق آسہِ۔ دوٚپُن، سُہ سجدٕ لگہِ نہٕ کُنے، سُہ قیام لگہِ نہٕ کُنے یتھ منٛز نہٕ تاجدار آسہِ۔ دوٚپس، بابا، ولا تیٚلہِ پرو سورہ یاسین۔ دوٚپُکھ، ادا پٔرِو پرواے نہ کینٛہہ، مگر یاسین وولُے چھُ برونٛہہ کنہِ۔ دوٚپُس، بابا، تیٚلہِ کیٛاہ پرو؟ بابا، تیٚلہِ کیٛاہ پرو؟ بابا، تیٚلہِ کیٛاہ پرو؟ دوٚپنکھ، آز دِیِو مےٚ ونوُن کرنہٕ۔ ژٕ ؤنۍ زِ دُنیاہس منٛز ژےٚ یہِ ونُن چھُ سورُے۔ پرواے چھُنہٕ اَسہِ کینٛہہ۔ آز کٔرۍ زِ ونوُن۔ از دیٖزِ مےٚ نبی سٕنٛدۍ نعت پرنہٕ۔ ہے دوٚپہس، تیٚلہِ کیٛاہ؟ دوٚپنکھ، ببو۔ ہے ببن کٔر کٲم، شمس فقیٖرن کٔر کٲم۔ انٹروڈکشن چھِ چلان، وُنہِ ووٚنمَے نہٕ مےٚ موضوع کینٛہہ۔ وُنہِ چھُسے بہٕ أنٛدۍ أنٛدۍ یِوان۔ وُنہِ چھُس بہٕ موضوعس کُن یِنَے۔ مگر تۄہہِ چھو کتھ تاران فکرِ، علم کتھ چھِ؟ علم کتھ چھِ؟ علم گوٚو علمِ لدنی، سلم شک عام بدنی۔ ہُنہٕ کینٛہہ۔ تۄہہِ تریو پانے فکرِ۔ ترٛٲو فکرِ۔ ہُنہٕ کینٛہہ۔ توے ووٚن مولائے رومن۔ کٔمۍ؟ شیخ سعدین تہِ ووٚن۔ دوٚپُن، علم بر تن زنے مارے بو۔ دوٚپُن، اگر علم تنس دِمو۔ شاباش، اگر علم، یا بنہِ فرعون، نتہٕ بنہِ ابلیس، نتہٕ بنہِ نمروٗد۔ علم بر من زنی۔ اگر علم منس دِمو۔ کتھ کٔرِو، کتھ۔ یارے بود، تیٚلہِ چھُ بنان یار۔ تیٚلہِ چھُ بنان یار۔ تیٚلہِ چھُ یار سُنٛد تعارُف گژھان۔ تیٚلہِ چھُ یارس سۭتۍ وصل گژھان۔ کتھ کٔرِو، تیٚلہِ چھُ یارس سۭتۍ۔ توے ووٚن واز محمدن، دوٚپُن، وٲصِل ژھۄپہِ جان۔ وٲصِل، یس وصل آسہِ نا گوٚمُت، سُہ چھُ کتھٕ کران۔ وٲصِل ژھۄپہِ جان، جٲہِل انا دپان۔ جٲہِل انا گوٚو مے۔ جٲہِل انا چھۄنۍ بانہٕ ورٲے یتھ سنسارسٕے۔ یِم چھِو چھۄنۍ۔ یِم چھِو، ؤلِو بہٕ ونو بوٚرُت کُس چھُ۔ دوٚپہس، بابا، تیٚلہِ کیٛاہ کرو؟ فرمووُکھ، از دِیِو پرنہٕ۔ دوٚپہس، کیٛاہ؟ دوٚپنکھ، دروازٕ ترٛٲیِو یَلہٕ۔ دارِ ترٛٲیِو یَلہٕ۔ ؤنِو، کیٛاہ چھُو باسان؟ ؤنِو، کیٛاہ چھُو لبان؟ فرمووُس، بابو، اکھ مُشُک چھُ یِوان، اکھ خوشبو چھِ یِوان۔ یا چھےٚ معطر کران سیٖنن۔ فرمونکھ، یہِ نا آیو نہٕ کٔشیٖرِ پٮ۪ٹھ کینٛہہ، یہِ آیو ڈائریکٹ روضے اطہر۔ نعرہ تکبیر، نعرہ رسالت۔ یہِ چھےٚ ڈائریکٹ یِوان مدینہ منورہ۔ یہِ چھےٚ ڈائریکٹ یِوان مکہ شریف پٮ۪ٹھ۔ توے ووٚن کٔمۍ؟ شمس فقیٖرن۔ دوٚپُن، مکہ مدینہ بر چھِ مدینے، نیر لدیے رہی گا۔ وۄنۍ ونو تۄہہِ وۄنۍ۔ گٮ۪وَن وولا اوس۔ مگر بہٕ دِمہٕ نا حدیث سۭتۍ سۭتۍ۔ مکہ مدینس بر چھِ وتھی۔ دوٗرِ چھِ صحرا تس نیرِ نتیے۔ دوٚپُن، مکہ تہِ چھُ یَلہٕ، مدیٖنہٕ تہِ چھُ یَلہٕ، روضے اطہر تہِ چھُ یَلہٕ، مگر لتیے چھُ اَتہِ مُراد روح۔ ایم اے میں میں نے پڑھا ہے یونیورسٹی میں، کہا کوئی مانے یا نہ مانے، بہٕ کرٕ سرٹیفکیٹ شو۔ بہٕ چھُس اَن پڑھ۔ بہٕ چھُس اَن پڑھ۔ میں نے پڑھا ہے، بدرس پڑھا ہے۔ لتیے چھُ مُراد روح۔ روح۔ روح، روح۔ نیر لتیے۔ اے روحا نیر۔ روح کران کران۔ نعت پران پران۔ مگر کس؟ مگر دوٗرِ چھُس ہاران نوٗر پھتیے، نیر لتیے روح کران۔ تس نبی ہسا چھُ نوٗر ہران، یہِ نا روحا بے ادبی گژھی۔ مےٚ گٔیے عمر۔ مےٚ گٔیے۔ متٮ۪ن چھِ آسان عمر گٔمٕژ کتھ منٛز؟ تِم چھِ صرف ژھانڈان دیٖدار۔ توے ونیٛاو رحیٖم صٲبن، کٔمۍ؟ وۄنۍ لگہِ ٹایم تیٚلہِ۔ دپان چشمہٕ لوسم وٕچھان وتہٕ ہے۔ یِم نتہٕ ہے۔ وَن میانہِ کَتھِ چھُ خۄدا کس اوس ونان؟ اگر عاشق چھُ، کس اوس ونان؟ چشمہٕ لوسم وٕچھان وتہٕ ہے، یِم نتہٕ ہے، مارس پان، پتہٕ ونان، ٲدۍ ٲدی ڈیکھان مےٚ۔ ہے، دوٚپُن، وُچھمَے، دیٖدارے کوٚر۔ مگر کیٛاہ کوٚرُن؟ وٲے، وٲے، اَڑٕ کھَش کٔرِتھ گوٚو مےٚ تام۔ یِم نتہٕ ہے۔ توے ووٚن میٲنۍ ببن۔ مےٚ لگہِ ٹایم۔ چھُوا ٹایم؟ 5-10 منٹ دیٖزیو۔ انٹروڈکشن یوت، بیٚیہِ کُنہِ ساتہٕ کرو موضوع بیان۔ توے ووٚن میٲنۍ مٔتۍ۔ بوزان چھُوا؟ دوٚپُن، بوٗزِو، بوٗزِو کیٛاہ ووٚنُن۔ دوٚپُن، گاہے گاڑِ اَتھِ لینٛگہٕ لوتھس۔ گاہے گاڑِ اَتھِ لینٛگہٕ لوتھس۔ گاڑِ کُس لینٛگہٕ لوتھ؟ تُہۍ وٕچھِو قرآن نٮ۪بر ما آسہِ کتھ۔ اگر قرآن نٮ۪بر کتھ آسیو، مےٚ ؤنۍزیو ییٚتی۔ اگر کٲنٛسہِ علم آسیو، ییٚمہِ پتہٕ سمکھیزیو مےٚ، دٔپۍزیو، ژےٚ ووٚنُتھ فلٲنۍ جایہِ غلط۔ بہٕ یِمہٕ واپس، بیٚیہِ دِمہٕ بہٕ گٲنٛٹہٕ۔ گاہے گاڑِ اَتھِ لینٛگہٕ لوتھس، گاہے گاڑِ اَتھِ، گاہے آرٕ سۭتۍ کتروتھس۔ گاہے سرٛاٹہِ سۭتۍ ژوٚٹتھم سر۔ حضرت امام حسین۔ آرٕ سۭتۍ کتروتھس حضرت زکریا۔ انصاف کر، انصاف کر۔ ییٚتہِ چھُوا؟ أمۍ کٔر کٲم، پرمونس روحا نیر۔ ہُمۍ کٔر کٲم تہٕ أمۍ کیٛاہ بنوو؟ باز چھِو تُہۍ بوزان کش۔ بیٚیہِ لُکھ ساسا یِیِو۔ کیٛاہ اوسُم بنوومُت؟ ہے، نعت حض وَن حض بڑِ بڑِ۔ تعریٖفی۔ کتہِ چھُس باوُن؟ میدانِ جہادس منٛز۔ چھُ کیٛاہ؟ کتھ کٔرِو مےٚ سۭتۍ، چھُ کیٛاہ؟ نبیَن فرمو، بوزان چھُوا؟ چلتا پھرتا لنگڑا بہشت میں جانے والا، جنت میں جانے والا۔ وُچھُن چھُوا لنگڑا ہے، جنت میں جائے گا۔ ییٚلہِ اورٕ آو، ووت میدانِ جہادس منٛز۔ کر بڑِ بڑِ کتھ، میدانِ۔ کر وۄنۍ کٲم، نِم مورِ تھَکھ۔ تراو، تراو، تراو ہوٚٹ یَلہٕ۔ تراو یِم زنٛگہٕ یَلہٕ۔ تھاو زنٛگہٕ پتھر۔ ادب کر۔ رچھ ادب۔ یہِ نعت پرُن ما چھُ سہل؟ رچھ ادب۔ یہِ نہ زنٛگ کٲنٛسہِ کھڑا آسُن۔ یُس وۄنۍ مریض آسہِ، تَس چھُنہٕ پرواے۔ جوانو، زنٛگ تھٲیزیو پتھر۔ یہِ چھُ ادبہٕ سان پرُن۔ درٛاو کوٚت؟ کوٚت درٛاو؟ ییٚلہِ نظر پیٚیہِ رسوٗلِ خۄدایَس۔ ییٚلہِ نبی نازنیٖنس نظر پیٚیہِ، ییٚلہِ أمِس نوتوانس نظر پیٚیہِ، والضحیٰ رویس۔ مگر ودان چھُ، وُچھان کتھ چھُ تھلہِ تھلہِ۔ میٲنۍ نبی نازنیٖنن فرمونس، دوٚپمس، ہیو نوتوانو، چانہِ خٲطرٕ نہ اوس نہٕ جہاد کینٛہہ۔ ژٕ بیٚیہِ زَے کرے یور کیٛاہ جہاد؟ أمۍ کوٚر عرض، یا رسول اللہ، میں تو بیمار ہوں۔ کیا بیماری ہے؟ عرض کیا، یا رسول اللہ، یا چھُ أچھکُن دودُے تیُتھُے۔ یا چھُ اتھ حض چھُنہٕ دوا دُنیہکِس کٲنٛسہِ ڈاکٹرس نِش کینٛہہ، عام ڈاکٹرس نِش نہٕ کینٛہہ۔ اتھ کیٛاہ دوا چھُ؟ بس اکُے، کڑ اتھ نٮ۪بر۔ بس اکُے دیٖدار چونُے چھی مےٚ پرٛٮ۪تھ دٔگِس۔ بس اکُے دیٖدار چونُے چھی مےٚ پرٛٮ۪تھ۔ چھنہٕ عشقہٕ تپٕچ زان کینٛہہ، نادان طبیب۔ ژھانٛڈٕ ہا دوا، لارٕ ہا بہٕ بیمار مدیٖنس۔ واتناوان یہِ جماعت تہِ۔ کوٚت؟ کوٚت؟ ادب پرواے نہ کینٛہہ، کووِڈ آ گوٚو۔ ادب پرواے نہ کینٛہہ، مدیٖنُک گیٹ آ گوٚو بنٛد۔ ادب پرواے نہ کینٛہہ، مکُک گیٹ آ گوٚو بنٛد۔ مگر تاجدار چٲنِس دیٖدارس منٛز ژھٮ۪ن۔ اگر ژٕ یژھکھ ژےٚ ییٚتی دِکھ دیٖدار، اگر ژٕ یژھکھ یتھ مجمس منٛز دِکھ کٲنٛسہِ نتہٕ کٲنٛسہِ دیٖدار، از کرکھ نا اسہِ دیٖدار سۭتۍ مالا مال، از کھالکھ نا یِہٕنٛز محنت رتھِ، از کھالکھ نا یِہٕنٛز محنت رتھِ، از اکھ نا سٲنۍ طمع جمع۔ ییٚلہِ أمِس نظر پیٚیہِ والضحیٰ رویس کُن، نبیَن فرمونس، ہیو نوتوانو، چانہِ خٲطرٕ نہ چھُنہٕ جہاد کینٛہہ۔ یہِ ووٚن یورٕ ودان ودان۔ بوٗزوا، بوٗزوا؟ ژیر ما گوٚو؟ أمۍ ووٚن یورٕ، ؤنِو بابا، کیٛاہ ووٚنُن؟ ودان ودان۔ فرموس کیٛاہ حظ؟ وٕچھ کیٛاہ ووٚنُن۔ دوٚپُن، لست أبالي۔ عرض کوٚرُن، یا رسول اللہ، ژٕ تہِ وَن۔ بڑِ پہن وَن۔ عرض کوٚرُن، یا رسول اللہ، مےٚ کتہِ حظ یہِ؟ سبحان اللہ۔ مےٚ اوس نا ستاوان چون دیٖدار۔ مےٚ دوٚپ، بہٕ کرٕ دیٖدار۔ نیام صٲبن عربٕکٮ۪ن اشارن، یِمن عربی اشارن کٲشُر پٲٹھۍ۔ ہورٕ کھوٗلۍ زِ اکہِ اکہِ شعر، یورٕ کھوٗلۍ زِ نیام صٲبُن کلام۔ دوٚپُس، ہتا گرے بِہزے، یور مت ییٖزے۔ وٕچھ نیامن کیٛاہ ووٚن یورٕ۔ دوٚپُن، مایہِ چانہِ رووُم راتھ دۄہ، ہو، ہو، کریو یوٗرۍ ولو۔ شایہِ چانہِ رووُم راتھ دۄہ۔ ہوری ونکھ نا کوٚت سۭتۍ، کیٛاہ علاج بنہِ نا موت سۭتۍ۔ ژٔٹنہٕ ششہٕ دار پنجرو، ہو، ہو، کریو۔ نظر کتھ پٮ۪ٹھ چھس؟ تیز تیز بہٕ نیرٕ۔ نظر کتھ پٮ۪ٹھ چھس؟ تۄہہِ چھو پتہ؟ امام ترمذی کُس؟ دپان تاجدارس ٲس، تاجدارس اوس ریڈنٹ فیس۔ ریڈنٹ فیس چھِ تتھ چہرس ونان۔ اگر کانٛہہ وٕچھے نا نبیَس، بوزان چھُوا؟ سُہ اوس دپان، نہ، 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 بہٕ روزہس ہمیشہِ تھلہِ تھلہِ وٕچھان۔ بیٚیہِ ٲسۍ تاجدارس نا دندانہِ مُبارک، بلا مشابہ، ییٚتہِ درمیانس گیپ اکھ۔ دپان ییٚلہِ نبی کلام فرمایے، اتہِ ٲس نوٗرٕچ سٕژ نیران۔ ییٚلہِ أمۍ نوتوانن وٕچھ، دوٚپُن، بہٕ کٕم تعریٖف کرٕ یا رسول اللہ؟ بہٕ کٕم تعریٖف کرٕ؟ مےٚ نِش چھَنہٕ سۄ زبانٕے۔ أتی چھُ والضحیٰ رویس کران تعریٖف گۄڈٕ۔ اتھ ووٚن نیام صٲبن، کٔمۍ؟ یِہوٚے کلام چھُ تۄہہِ سٲلِم۔ اتھ ووٚن نیام صٲبن، ژیر ما گوٚو؟ کلام بوٗزِو، پتہٕ چھُ تۄہہِ پانس تام بہٕ نیرٕ۔ بیٚیہِ کُنہِ ساتہٕ یِمہٕ بہٕ، بہٕ کرٕ یہِ موضوع بیان۔ بوزان چھُوا؟ ییٚلہِ أمِس پیٚیہِ نظر کتھ کُن، اتہِ وٕچھُن نوٗرٕچ زٕژ نیران دندانہِ مُبارک کہِ درمیان۔ یہِ چھُ وٕچھان کتھ؟ نیامہٕ وٕچھ کیٛاہ چھُ ونان یورٕ۔ مےٚ چھُنا رلاوُن ہُہ تہِ یہِ تہِ؟ مےٚ چھُنا ہُہ شعر انُن یتھ شعرس سۭتۍ؟ ہے، کتھ کٔرِو حظ؟ وٕچھ نیامن کیٛاہ ووٚن۔ اتھ ڈیکس ہران چھی ژےٚ سوٚن گیسو اویزان ہیٚرِ بۄن۔ شامار درو کریو یو۔ دپان امام ترمذی، حضورس ہسا ٲسۍ موے مبارک۔ سبحان اللہ۔ تۄہہِ چھو پتہ کِتھۍ ٲسۍ؟ تیٚلہِ لگہِ ٹایم، بلا مشکل۔ امام ترمذی چھُ لیکھان باڈی سٹرکچر آف رسول اللہ۔ دپان تاجدارس ٲسۍ بلا مشابہ ییٚتہِ پٮ۪ٹھ یوٚت تام سٹریٹ موے، اتہِ پٮ۪ٹھ ٲسۍ یِتھ پٲٹھۍ۔ مگر ییٚتہِ پٮ۪ٹھ ٲسۍ بلا مشابہ، بلا مشابہ، خدایا، یوٚتام سٹریٹ اَتہِ پٮ۪ٹھ ٲسۍ۔ توے ووٚنہُم، شاہ مان۔ زنہٕ لٔگِمٕتۍ درو۔ دوٚپُس، تیٚلہِ کیٛاہ گوٚو؟ گرِ تہِ کرہاکھ دیٖدار۔ دوٚپُن، عرض کوٚرُن، یا رسول اللہ۔ أنٛدرٕ کتہِ مونم؟ ییٚمۍ مونم نا؟ فرموس، تیٚلہِ کیٛاہ؟ دوٚپُن، یَس أنٛدرٕ توٚنٛدرَس نار تَتے، مت کُن آ۔ حضور چھُ وٕچھان کَس؟ نوتوانس، ؤنِو پنٕنۍ کَس؟ کٲفِر بدبخت آو۔ کٲفِر آو، أمۍ تُج تلوار۔ أمۍ تُل تلوار دب تہٕ یہِ لگوو یتھ بازوے مُبارک۔ یہِ بازو گوٚو جُدا، یہِ پیوٚو پتھر۔ أمۍ تُل بلا مشابہ یہِ اتھٕ تہٕ دِوان چھُ ڈیکس، وٕچھان کتھ چھُ۔ کٲفِر آو، تٔمۍ تُل تلوار دب، لگووُن یتھ۔ یہِ بازو تہِ گوٚو جُدا۔ یہِ تہِ پیوٚو پتھر۔ بوزان چھُوا؟ مگر وٕچھان چھُ کتھ؟ دگ چھِ۔ وٲے چھُ۔ وٲے۔ میانہِ نبیو۔ اے یا محمد۔ یا رسول اللہ۔ زٕ بازو پیٚیہِ پتھر۔ مگر وٕچھان کتھ چھُ؟ طمع کیٛاہ چھُس؟ نہ بیٛاکھ، بیٛاکھ۔ یہِ چھُ موٗجوٗد۔ کٲفرن تُل تلوار۔ أمۍ تُج تلوار تہٕ لگووُن دب یتھ۔ کٲفرن تُل تیٖر تہٕ لگووُن یتھ۔ ییٚمۍ ووٚن یورٕ ملکھا رویس مو بمو ہو ہو کریو۔ یوٗرۍ ولو۔ ییٚلہِ تیٖر یتھ آو، ییٚلہِ تیٖر زورٕ سان یتھ آو، یہِ کپٲرۍ؟ یہِ پیوٚو ڈائریکٹ۔ أکۍ تہِ گوٚو نہٕ واپس۔ تاجدارن، نبی رحمتن، سُم تُلنس روے مبارک تھوٚد۔ یہِ چھُ وُنہِ تہِ وُچھانٕے۔ تاجدارن تُل پنُن دستہِ مبارک۔ بلا مشابہ۔ چشمہٕ کرنن بند۔ حضورن فرمو صحابہٕ صٲبن، کٕمن؟ بخاری حدیث۔ فرموکھ صحابہٕ صٲبو، یہِ تُلیوٗن۔ یہِ تُلیوٗن، شاباش، یہِ۔ یہِ تھٲیِن گُرِس پٮ۪ٹھ یا اوٗنٹس پٮ۪ٹھ، سُہ نِیہِ أمِس گرٕ۔ یہِ ترٛٲیِن گرٕ، شاباش، یہِ ترٛٲیِن۔ تۄہہِ چھو پتہ، أمِس اوس بیٛاکھ تمنا۔ یہِ پیوٚو مےٚ ضروٗری یاد۔ أمِس اوس بیٛاکھ تمنا۔ وٕچھُن نیامس کوتاہ علم اوس۔ أمِس اوس بیٛاکھ تمنا تہِ۔ بس، بہٕ کرٕ اختتام۔ بوزان چھُوا؟ ییٚلہِ یہِ گرِ چھُنا درٛامُت، کتہِ؟ أمۍ وَنیٛا نا گرٕ واجنہِ، یاد چھُوا؟ کِنہٕ مٔشِتھ گوٚو؟ دوٚپنَس، بہٕ تہِ ہا گژھٕ کوٚت؟ گرٕ واجنہِ دوٚپنَس، ہے، متا نیر تہٕ، ہے۔ أمۍ کٔر کٲم، یہِ بیوٗٹھ نیٚبرٕ کنہِ۔ بوزان چھُوا؟ أمۍ کوٚر قبلس کُن روے۔ أتی تُلِن اَتھٕ زٕ۔ کیٛاہ تُلِن؟ دوٚپُن، میانہِ خۄدایا، میانہِ خۄدایا، میون جسم واتنٲوزن میون گرٕ۔ یہ بخاری میں، کس میں؟ میون جسم واتنٲوزن میون گرٕ کینٛہہ۔ مےٚ گژھِ دفن تہِ کرُن رسوٗلِ خۄدا۔ مےٚ گژھِ دستہِ مُبارک تہِ لاگُن ٹوٹھ نبی۔ بوٗزِو، حضوٗرن فرموو، یہِ تھٲیِن اوٗنٹس پٮ۪ٹھ، سُہ نِیہِ أمِس گرٕ۔ اوٗنٹ آو تمام میدانِ جہادس پھیرِتھ، گرے چھُنہٕ۔ عرض آو کرنہٕ، یا رسول، یہِ کیٛاہ حض؟ فرموکھ، ییٚلہِ یہِ گرِ چھُ درٛامُت، أمۍ چھُ کیٛاہ تام موٚنگمُت۔ ییٚلہِ یہِ ویریفاے آو کرنہٕ، أمۍ اوس یی موٚنگمُت، میانہِ خۄدایا، میون جسم تہِ وٲتِن میون گرٕ۔ آیا طمع جمع؟ آیا طمع جمع؟ بیٛاکھ صحابی تہِ گوٚو شہیٖد۔ حضوٗرو فرموو، یِم دۄنوَے کٔرِو أکسٕے قبرِ منٛز دفن۔ فرمونکھ، طمع آیا جمع؟ ہے، کتھ کٔرِو۔ توے ووٚن نیامن لاسٹس۔ دوٚپُن، ہیو، تٔمِس آیہِ طمع جمع، کیٛاہ پتہ سون۔ أمِس ژےٚ کیٛاہ ووٚنُتھ؟ دوٚپُن، یا گژھِ ترٛامَس سۄن بنُن، نتہٕ کیونیامو نوٚن وَنُن۔ وۄنۍ کَس بنیا ترٛامَس سۄن؟ بنیا سا؟ لوے تھمش کُن خنجرو، ہو ہو کریو، یوٗرۍ ولو ہو۔ أمۍ سُنٛد آرزوٗ گوٚو پوٗرٕ۔ شاباش، کیٛاہ گوٚو؟ توے ووٚن رۄبن، محمد رسول اللہ۔ محمد چھُ میون رسول۔ شاباش، محمد چھُ والذین معہ۔ یِم وۄنۍ تاجدارس سۭتۍ سۭتۍ پکن وٲلۍ چھِ۔ بوزان چھُوا؟ جو آقا کی سنگت میں ہے۔ ہو، بوزان چھُوا؟ اشداء علی الکفار۔ موضوع روٗد موضوع چے جایہِ۔ اتھ لگن 7 گٲنٛٹہٕ۔ کٔژ گٲنٛٹہٕ؟ اتھ آیتس تفسیر کرنس۔ بیٚیہِ کُنہِ ساتہٕ اگر موقعہٕ مِلیو، أتی یِمو۔ بہرحال، خدایا دٲے لدن دادٮ۪ن دوا۔ اَسہِ چھُ واتُن سوپر، اَپُز وَنو نہٕ کینٛہہ، احد صٲبنِس دربارس منٛز۔ کٕہٕنٛدِس دربارس منٛز؟ توے تۄہہِ ساروِیو وَنہٕ بہٕ ٲخری نصیحت، ٲخری کتھ۔ تُہۍ چھِو نا سٲری؟ بہٕ دِمو تۄہہِ بہتریٖن سجیشن، بہتریٖن ایڈوایس کرو بہٕ تۄہہِ۔ میٲنۍ مٔتۍ ووٚنمُت، دوٚپُن، پھرٛستٕکۍ پٲٹھۍ چھُکھ زیچھر ترٛاوان۔ شاباش، پھرٛستٕکۍ پٲٹھۍ چھُس۔ یہِ چھُس تمام مولوین تہِ ونان سوشل میڈیا کہِ ذٔریعہٕ، تمام عٲلمن چھُس یہِ نصیحت کران، تمام عٲلم اتحاد کٔرِو، اتفاق کٔرِو، امنس منٛز یِیِو۔ اگر نہٕ یِیِو، عنقریب آسہِ تُہُنٛد حشر خطرناک۔ مٔتۍ چھُ یورٕ سٹینڈ، مٔتۍ چھُنہٕ ووٚنمُت مٔتۍ۔ دوٚپُن، پھرٛستٕکۍ پٲٹھۍ چھُکھ زیچھر ترٛاوان۔ شاباش، پھرٛستٕکۍ پٲٹھۍ چھُکھ، بونہِ ہٕنٛدۍ پٲٹھۍ چھُکھ لٔنٛگۍ مٕژراوان۔ شاباش، پھرٛستٕکۍ پٲٹھۍ چھُکھ، ذرا آیو کتھ سمجھ؟ بونہِ ہٕنٛدۍ پٲٹھۍ چھُکھ لٔنٛگۍ مٕژراوان۔ برٛونٛدٕ نا لگی نہٕ ٹُکنس چھانس۔ برٛونٛدٕ نا لگی نہٕ۔ مےٚ چھےٚ رٲومٕژ پانس اصلٕچ زان۔ أسۍ بیکلا روٗدۍ پٲران پانس۔ ووٚنمو زُو، ووٚنمو زُو، گۄڈٕ کٔرِو پیوٗرِفاے پنُن پان أنٛدرٕ۔ شاباش، کیٛاہ کٔرِو؟ پتہٕ نیٖرِو لُکن منٛز، پتہٕ پٔرِو واز، پتہٕ پٔرِو تبلیغ۔ تتھ چھُ اثر۔ مہربٲنی کٔرِتھ ممبرن پٮ۪ٹھ مہٕ لٲگِو یہِ ڈرامہ کینٛہہ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ تۄہہِ وَنیو نہ اویس صٲبن اوترٕ، تس ووٚن کٔشیٖرِ ساروِیو، یہِ چھُ ڈوٚلمُت۔ تٔمۍ نا وَنے نہٕ ڈٔجمٕژ کتھ۔ تٔمۍ وَنے ممبرن پٮ۪ٹھ شوٗبہِ نہٕ فتنہٕ تہٕ فساد۔ بوزان چھُوا؟ ممبرن پٮ۪ٹھ دِیِو درس اخوتُک، ممبرن پٮ۪ٹھ دِیِو درس محبت، ممبرس پٮ۪ٹھ دِیِو درس عشقُک، ممبرس پٮ۪ٹھ دِیِو مساواتُک درس۔ اتہِ مہٕ کٔرِو ڈِوایڈ اینڈ روٗل پالسی اختیار کینٛہہ۔ أسۍ چھِ تۄہہِ سارنٕے مہربٲنی کٔرِتھ گُلۍ زٕ گٔنڈِتھ تۄہہِ سارنٕے عٲلمن گُزٲرِش کران۔ بوزان چھُوا؟ تُہۍ سٲری چھِو پانہٕ ؤنۍ بٲے۔ أڑۍ چھِو نیٚچوۍ، أڑۍ چھِو تۄہہِ طٲلب۔ اَسہِ اگر ؤنِو، أسۍ تُلو تُہُنٛد بوٗٹھ، أسۍ ٲسۍ پکان تۄہہِ پتہٕ پتہٕ، أسۍ چھِ پکان تہِ تۄہہِ پتہٕ پتہٕ۔ مہربٲنی کٔرِتھ أسۍ تہِ کٔرِو تباہ، پنُن پان گٔیو تُہۍ ٲسۍتھٕے۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ ہدایت۔ عٲلمن چھُس ونان، اَسہِ تہِ کٔرِو ہدایت۔ مہربٲنی کٔرِتھ فتنہٕ تہٕ فساد مہٕ منٲیِو کینٛہہ۔ مےٚ چھُ علمدار پٮ۪وان یاد، تٔمۍ ووٚن، الحمد، قل هو اللہ، التحیات، اُکنُے گٔژھۍزیو، اُکنُے گٔژھۍزیو۔ پالکھ تٔج چھی قرآنس یوتُے، نتہٕ ابلیسن پریاو کوتاہ۔ گوس پترن سخت موٗلن دروتُے۔ مہٕ تھیٚکِو بازرس منٛز، أسۍ چھِ کۄم تام، أسۍ چھِ کۄم تام، تُہۍ چھِو نہٕ وُنہِ کِہیٖنۍ۔ گۄڈٕ کٔرِو پنُن پان پیوٗرِفاے، پنُن پان کٔرِو تتھ لایق۔ ادٕ نیٖرِو بازرس منٛز مہربٲنی کٔرِتھ، پتہٕ وٕچھِو اثر کیُتھ آسہِ تۄہہِ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، یہِ دیٖن مت کٕنتو امہِ آیہِ کینٛہہ۔ کیٛاہ کوٚروٕ یتھ دیٖنس؟ توے ووٚن احد زرگرن، کٔمۍ ووٚن؟ پتہٕ دیُتہس حُکمِ کُفر۔ کس دیُتُکھ حُکمِ کُفر؟ احد زرگرس۔ تٔمۍ ونیاو تمہِ دۄہ، دوٚپُن، ینہٕ بوٗزُم کنہٕ تٔمۍ سُنٛد گُفتار، تنہٕ ترٛووُکھ کلمے پوٗرُم زُنار۔ ژھٮ۪نہٕ گوس کعبس ہٮ۪نہٕ آس بُت خانس، لوٗٹھ کوٚرنم دیٖنس تہٕ ایٖمانس۔ یہِ کتہِ ترِ کٲشرِس فِکرِ؟ پتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، ژےٚ دِتُتھ فتنن فسادن سگ، ژےٚ دِتُتھ فتنن، کٔرٕتھ آدمیت بدنام، کٔرٕتھ آدمیت۔ ژےٚ ٲسی باقٕے کھیاناوٕنۍ۔ شاباش، ژےٚ ٲسی باقٕے۔ اگر وۄنۍ کانٛہہ کھیٚنہِ چھُ گژھان، دَپان چھُ، اور گٔژھۍ زِ نہٕ کینٛہہ، یہِ چھُ میون دُشمن۔ ژےٚ ٲسی باقٕے کھیاناوٕنۍ۔ شاباش، ژےٚ ٲسی باقٕے۔ بنیاکھ شاہ مار ہا انسانو، ژٕ اوسُس گاٹہٕ جارُک نوٗر۔ ژٕ اوسُکھ بنیاکھ نار ہا انسانو۔ اسہِ کیٛاہ گوٚو، اسہِ کیٛاہ گوٚو، اسہِ کیٛاہ گوٚو، اسہِ کیٛاہ گوٚو؟ توے ووٚن بیٚکۍ صٲحبن تہِ، دوٚپُن، یہِ نا ابلیس دٔپی آذان۔ شاباش، یہِ نا ابلیس، بس، بس، یہِ نا ابلیس دٔپی آذان، کٔری مغرور مٔشی فرقان۔ اکھ گژھکھ مغرور، قرآن گژھی مٔشِتھ۔ کٔری مغرور مٔشی فرقان۔ تمیُک تلقین ژےٚ چھُے عیان۔ شاباش، تمیُک تلقین۔ منائے محمد عربی چھُ سُے آباد ییٚمِس ٲسی نگاہِ محمد عربی۔ وَلہٕ آز کرو یِہوٚے عشقُک سودا۔ سٲری چھِوا أتھۍ سۭتۍ؟ سٲری چھِوا صوفیتس سۭتۍ؟ آ، توجہ تھٲیزیو۔ صوفی چھُنہٕ لالچی کینٛہہ۔ صوفیس منٛز چھُ یہِ ہسا دُنیا ختم۔ صوفی چھُنہٕ دُنیا یژھان۔ صوفی چھو پَے کَس چھِ وَنان؟ امام احمد بن حنبلس پرٛژھُکھ، دوٚپُس، اَسہِ وَن صوفی کَس چھِ وَنان؟ شاباش، صوفی۔ فرموس، صوفیس منٛز آسن نہٕ زٕ چیٖز کینٛہہ۔ فرموس، کیٛاہ؟ فرموکھ، نہ آسہِ سُہ خۄدبیٖن، نہ آسہِ سُہ بدبیٖن۔ واز محمدن ووٚن تۄہہِ، دوٚپُن، پانہٕ میانہِ جان چھے مسکیٖنی، ترٛاو خۄدبیٖنی تہٕ بدبیٖنی۔ خۄدبیٖن گوٚو بہٕ چھُس، بدبیٖن گوٚو ہُہ چھُیی نہٕ۔ ییٚتہِ گوٚو یی، بہٕ چھُس، ہُہ چھُیی نہٕ، بہٕ چھُس، ہُہ چھُیی نہٕ، بہٕ چھُس، ہُہ چھُیی۔ یَتھ کٔشیٖرِ کوٚروٕ یی، سٲری چھِ وَنان، بہٕ چھُس۔ آز صٲب دَپان، نہ، بٕے چھُس، ہُہ چھُنہٕ کِہیٖنۍ۔ آز صٲب وَنان، آز بٕے چھُس، مُشتاق خان کُس گٔیاو؟ ہتا ژےٚ کَتہِ گٔیے پَتہ مُشتاق خان کُس اوس؟ زِمنن پیوٚم یاد۔ مےٚ ووٚن اَکہِ دۄہ مُشتاق خانَس منٛز، یہِ کیٛاہ دٔلیٖلہ چھَس؟ کیٛازِ مےٚ اوسُس زیادٕ اوسُم تعلُق تَس سۭتۍ۔ مےٚ دوٚپمَس، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، ہیو، تَلا گوٚبُر بوٗزوا کِنہٕ نہٕ؟ اَکھ کَتھ بوٗزِو، نعت چھُ چلان۔ شاباش، کیٛاہ چھُ چلان؟ کیٛاہ چھُ؟ اے عشقِ نبی میرے دل میں بھی سما جانا، مجھ کو بھی محمد کا دیوانہ بنا جانا، جو رنگ کی جامی پر رومی پہ چڑھایا تھا، اس رنگ کی کچھ رنگت مجھ پر بھی چڑھا جانا۔ مےٚ سے وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ اوس طمع۔ شاباش، مےٚ اوس، مُشتاق صٲب فرماوان رحمتہ اللہ علیہ، دوٚپُن، مےٚ اوس طمع، اَتھ کَرٕ ہا کٲشُر۔ شاباش، اَتھ کَرٕ ہا، مگر نعت گژھِ ہے بَنُن ہم ردیف تہٕ ہم قافیہ۔ فرق گژھِ ہے نہٕ گژھٕنۍ کِہیٖنۍ۔ وٕچھ کیٛاہ لیوٚکھُن، باخۄدا بہٕ چھُس اَمہِ ساتہٕ أتی۔ دوٚپُن، اے عشقِ مصطفٲیی، ہمدم مےٚ ژٕے بنکھ نا، بووُتھ یہِ رازدارن، مےٚ تہِ سۄے کتھا ونکھ نا، ییٚمہِ رنگہٕ رونٛگُتھ ژےٚ جامی۔ جو رنگ کی جامی پر رومی پہ چڑھایا تھا، اس رنگ کی کچھ رنگت مجھ پر بھی چڑھا جانا۔ دوٚپُن، ییٚمہِ رنگہٕ رونٛگُتھ ژےٚ جٲمی، عطار تہٕ بیٚیہِ نظٲمی، سُے رنگ چھُ لامثٲلی، تٔتھۍ منٛز مےٚ تہِ رنگت۔ سبحان اللہ۔ گژھ پر تسٕے نعت، گژھ پر نعت، پتہٕ وٕچھ عشقِ رسول پھوٹ نکل پڑتا ہے۔ تتہِ چھُ نبی سُنٛد عشق گژھان ظٲہِر۔ اللہ تعالیٰ دِیِن توفیق۔ بہٕ چھُس نہٕ کانٛہہ وٲعظ، نہ چھُس کانٛہہ عٲلِم، بہٕ چھُس اکھ سٹوڈنٹ اکھ۔ اگر کُنہِ جایہِ آسہِ تہِ گوٚمُت، بہٕ چھُس یہِ ہسا یِم کران مےٚ تصحیح۔ یِم چھِ عٲلمِ دیٖن ییٚتہِ سٲری، یِم چھِ سٲری عٲلِم۔ بہٕ چھُس اکھ لا علم اکھ، کم فہم اکھ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ مگر یہِ از یوٗتاہ بوٚڑ بار اجتماع چھُ، بہٕ چھُس تُہنٛدِ طرفہٕ تہِ سارنٕے، تُہۍ تہِ چھِوا یِہوٚے گُزٲرِش کران کہِ عٲلِم مہٕ کٔرِو ڈِوایڈ اینڈ روٗل کینٛہہ، ییٚتہِ مہٕ کٔرِو ڈسٹربیوٹ مُسلمان کینٛہہ۔ توے ووٚنو ڈاکٹر اقبال رحمتہ اللہ علیہ، دوٚپُن، ہو، دوٚپُن، تہذیب میں ہو تم نصاریٰ، تمدن میں ہو ہنوز، یہ وہ مسلمان ہے جنہیں دیکھ کے شرمائے یہود، یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی، سچ تو بتاؤ تم مسلمان بھی ہو۔ توے وَنیٛاو ڈاکٹر اقبالس وَلٕکۍ ٹایم۔ بہرحال، تۄہہِ چھو نصیحت سارنٕے، تمام عٲلمن چھُس کران گُزٲرِش، مہربٲنی کٔرِتھ کٔرِو اتحاد تہٕ اتفاق، بھایی چارہ کٔرِو۔ یِم ٲسِو زانان، بہٕ اوسُس اوترٕ أکِس جایہِ، مےٚ دیٖزیو معٲفی، بہٕ گوٚوس یہِ ہسا اجتماعس، اللہ تعالیٰ ہس پتہٕ لیوٚکھُکھ یہِ تہِ آیہِ نا شامت، چھے شامت بٔڑ، اتھ لیوٚکھُکھ تلہٕ کنہِ، دوٚپکھ، اتہِ چھُ پھلٲنۍ، تور گٔژھۍزیو نہٕ کینٛہہ۔ اتہِ چھُ پھلٲنۍ۔ یہِ کیٛاہ؟ کیٛاہ، یہِ کیٛاہ؟ أمۍ موبایلن تہِ تُل فتنَے، مگر یہِ کوٚروٕ تۄہہِ مِس یوٗز۔ شاباش، کیٛاہ کوٚروٕ؟ نتہٕ چھِ تمام یِم تہِ یہِ ہسا اَسہِ آے، مِس یوٗز کوٚروٕ، مِس یوٗز کوٚروٕ، مِس یوٗز کوٚروٕ۔ وۄنۍ ہُتہِ کتھ، وۄنۍ أکِس کتھِ چھُ مےٚ جواب دیُن، بس۔ ییٚتہِ چھُ عٲلِم، أکِس کتھِ دِمو بہٕ جواب۔ تُہۍ چھا بوزان؟ زون شاہ صٲبنہِ ووٚن میٲنۍ اویس صٲبن، بوزان چھُوا؟ کٔمۍ ووٚن؟ متیا گوار اوس۔ کیٛاہ ووٚنُن؟ لُکو کیٛاہ تُل اتھ مزہ۔ آز اگر کٲنٛسہِ تہِ چھُنہ کانٛہہ، مثال، حساب کتاب کران، ہیو متیا گوار روزِ۔ یہِ بنیو جوک۔ شاباش، کیٛاہ بنیو؟ تۄہہِ ما چھو پتہ یہِ کمیُک چھُ؟ یہِ چھُ آیتُک ترجمہٕ۔ تُہۍ چھِوا مذاق کران؟ جسٹنگ کران؟ وَإِذَا لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ and they are alone and meet our evils، پھر ان سے کہتے ہیں only jesting to رسول اللہ and his believer persons۔ أسۍ چھِ مذاق کران، نہیں، یہ مذاق کی بات نہیں ہے۔ تۄہہِ ووٚنوٕ نہٕ ژےٚ کران، تۄہہِ ووٚن زانمٕتِس روز۔ بے شک۔ قرآن چھُنا پوٚرمُت، وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا لِتَكُونُوا شُهَدَاءَ عَلَى النَّاسِ وَيَكُونَ الرَّسُولُ عَلَيْكُمْ شَهِيدًا۔ یِم تمام لُکھ چھِ گواہ، أسۍ سٲری چھِ۔ پگاہ چھو تۄہہِ پٔتمٮ۪ن ہٕنٛز گوٲہی دِنۍ، دِیِو کِتھ پٲٹھۍ؟ کتھ کٔرِو۔ أسۍ ونو، اسہِ ووٚن نبیَن، اسہِ فرموو تاجدارن، قیامتُک دۄہ چھو دِنۍ گوٲہی۔ اگر تٔمۍ ووٚن متیو گواہ روز تہٕ گۄناہ۔ ہاں؟ ییٚلہِ نہٕ پتہٕے ٲس کٲنٛسہِ، یہِ چھُ بدل اکھ سبقہ اکھ۔ بہرحال، اللہ تعالیٰ دِنو عمل کرنُک توفیق۔ بیٚیہِ کرٕ گُزٲرِش تمام جوانن، نمازن کُن گٔژھِو، نماز پٔرِو، پانٛژھ وقت نماز کٔرِو ادا۔ ییٚتہِ چھُ عٲلِم بہتریٖن، انشاءاللہ نثار صٲب آے اَسہِ، بٔڑۍ بٔڑۍ، یہِ ہسا بٔڑۍ بٔڑۍ علماء چھِ ییٚتہِ۔ اللہ تعالیٰ پوشنٲیِن یِہُنٛد سایہِ، اللہ تعالیٰ پوشنٲیِن یِہُنٛد سایہِ۔ بہٕ چھُس اکھ لا علم، آز کوٚرُم انٹروڈکشن پیش۔ اگر کُنہِ دۄہ اوس قٕسمتس، بہٕ ونو تۄہہِ یہِ کیٛاہ گوٚو۔ محمد سرِ وحدت ہے، رمز اس کی کوئی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ أتھۍ آیتہٕ کِس پس منظرس منٛز اللہ تعالیٰ دِیِن اَسہِ توفیق۔ خدایا رٕژ عمل کرنُک۔ ربنا تقبل منا۔ بادشاہ، بادشاہ، بادشاہ۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ ربنا تقبل۔ جزاکم اللہ خیرا الجزا۔ بہٕ کرٕ سارنٕے گُزٲرِش، تُہۍ ؤتھِو پننہِ پننہِ جایہِ کھڑا، صف کرو برابر۔ آذان گژھِ سۭتی گژھِ نماز، اور امہِ پتہٕ آسہِ انشاءاللہ اختتامی یُس زن پروگرام چھُ، سُہ چھُ حضرت مولانا نثار احمد عطاری صٲب، یِم سپدے جلوٕ گر، یِم تہِ چھِ ڈائسس پٮ۪ٹھ، یِم۔